جاے، ییٚتٮ۪تھ اِنسانَس خۄدایہِ سٕنٛز رضا شٲمِل گژھِ۔ امام حسین علیہ السلام چھُ موتس کِتھ پٲٹھۍ چھُ تعبیر کران؟ وما الموت إلا قنطرة تعبر بكم عن البؤس والاضطرار إلى الجنان الواسع۔ کیٛاہ چھُ؟ یہِ موتُک ملالہٕ مہ تھٲیِو تُہۍ۔ موتس نسبت مہ کٔرِو شکایت، کیازِ کہِ موت چھُ اکھ کٔدل، موت چھُ اکھ پُل یُس عبور کرناوان چھُ أمِس انسانس یِمو دُنیہکیو گرفتٲریو نِش، دُنیہکیو مصیبتو نِش، دُنیہکیو مشکلاتو نِش۔ کتھ کُن چھُس نِوان؟ جنان الواسع، خدایہِ سٕنٛدٮ۪ن وسیع ترین جناتن کُن چھُس عبور کرناوان۔ والنعيم الدائم، بیٚیہِ تِمن نعمتن کُن، تِمن نعیمن کُن، یِم ہمیشہِ انسانس پٮ۪ٹھ روزن۔ یِہوٚے ٲخرتٕچ پایدٲری۔ یہِ انسانس ٲخرتس منٛز نعمات الہی یِم فراہم چھِ گژھان، تِم چھِ دٲیِم، ہمیشہِ روزن وٲلۍ، دوام چھُ اتھ منٛز، مستدام چھِ خدایہِ سٕنٛز نعمات ٲخرتس منٛز۔ یِمنٕے کُن چھُ عبور دیاناوان۔ فأيكم يكره أن ينتقل من سجن إلى قصر۔ لہذا موتس نسبت کراہت تھاوٕنۍ، موتس نسبت سُہ ناپسندگی تھاوٕنۍ، یہِ مہ تھٲیِو، کیازِ کہِ أن ينتقل من سجن إلى القصر، کیازِ کہِ انسانس چھِ یہِ سجن، جیلہٕ منٛز، زندانہٕ منٛز، قفس خانہٕ منٛز أکِس وسیع ترین قلعس کُن، أکِس وسیع ترین محلس کُن، أکِس وسیع ترین قصرس کُن انسانس منتقل کران۔ کانٛہہ چھا اَسہِ احساس اَسہِ منٛز کران کہِ یہِ دُنیا چھُ سانہِ باپتھ قفس، یہِ دُنیا چھُ سانہِ باپتھ جیل؟ اگر اَسہِ خدایہِ سٕنٛدٮ۪ن مستدام نعمتن ہُنٛد احساس آسہِ، اگر اَسہِ خدایہِ سٕنٛدٮ۪ن وسیع ترین جناتن ہُنٛد ایمان آسہِ، اگر اَسہِ پتہ آسہِ، اگر یہِ احساس آسہِ، بیٚیہِ طرفہٕ کیٛاہ چھُ خدایہِ سٕنٛز رحمت سانہِ باپتھ، یقیناً یہِ دُنیا زانو أسۍ پننہِ خٲطرٕ قفس، یقیناً یہِ دُنیا زانو أسۍ پننہِ خٲطرٕ جیل۔ یہِ امام حسین علیہ السلام، أن ينتقل من سجن إلى قصر، محلس کُن، امہِ زندانہٕ منٛز گژھِ آزاد، منتقل گژھِ، کتھ کُن گژھِ؟ قصرس کُن، محلس کُن۔ وما هو لأعدائكم إلا كمن ينتقل من قصر إلى سجن۔ مگر یِم خدایہِ سٕنٛدۍ دُشمن آسن، یِمن نہٕ خدایس پٮ۪ٹھ یقین آسہِ، یِم خدایہِ سٕنٛز نافرمٲنی کران آسن، یِمن نہٕ خدایس پٮ۪ٹھ ایمان آسہِ، ينتقل من قصر إلى السجن، تِمن چھُ یِہوٚے دُنیا قصر باسان، تِمن چھُ یِہوٚے دُنیا محل باسان، تِمن چھُ یِہوٚے دُنیا پنٕنۍ پرٛٮ۪تھ کینٛہہ چیٖز باسان۔ تِہنٛدِ باپتھ چھُ ییٚمہِ دُنیا منٛز انتقال گژھان جیل خانس کُن، قفسس کُن، زندانس کُن۔ یعنی تِم، یِم خدایہِ سٕنٛز نافرمٲنی کرن وٲلۍ چھِ، تِہنٛدِ خٲطرٕ چھِ یہِ دُنیا قصر۔ مگر تِہُنٛد انتقال ییٚمہِ ساتہٕ گژھِ، تِم وٕچھن کہِ ییٚمہِ قصرٕ منٛز نیٖرِتھ چھِ تِم زندانس منٛز گرفتار۔ إلى السجن وعذاب، نہ زندانٕے یوت، نہ قفسٕے یوت، بلکہ خدایہِ سُنٛد شدید عذاب۔ إن أبي حدثني عن رسول الله صلى الله عليه وآله وسلم۔ پتہٕ فرماوان حضرت امام حسین علیہ السلام، دپان، میٲنۍ بابن علی مرتضیٰ علیہ السلامن کوٚر حدیث نقل از رسول اللہ صلی اللہ علیہ وآلہ وسلم، أن الدنيا سجن المؤمن، کہِ دُنیا چھُ مومن سٕنٛدِ باپتھ قفس، کہِ دُنیا چھُ مومن سٕنٛدِ باپتھ قٲد خانہٕ، کہِ دُنیا چھُ مومن سٕنٛدِ باپتھ زندان۔ وجنة الكافر، مگر کٲفرٕ سٕنٛدِ باپتھ چھُ یِہوٚے دُنیا جنت۔ کٲفرن چھُ پننہِ باپتھ ییٚتھۍ دُنیاہس جنت قرار دیُتمُت۔ ییٚتھۍ دُنیاہس منٛز چھُ، وٕچھِو دُنیاہس منٛز، نظر کٔرِو دُنیاہس منٛز، یہِ کٲفِر چھُ راتھ دۄہ أتھۍ منٛز مشغوٗل کہِ ییٚتھ دُنیاہس بناو پننہِ باپتھ جنت۔ ہر کانٛہہ کوٗشِش، ہر کانٛہہ عمل چھُ کران کہِ تمام اسباب کرٕ بہٕ مہیا فراہم، تاکہِ یِہوٚے دُنیا بنہِ میانہِ خٲطرٕ جنت۔ مگر یہِ دُنیا پننہِ باپتھ قرار دِنہِ جنت، یہِ کٔمۍ سُنٛد قول چھُ؟ یہِ چھُ کٲفِر سُنٛد قول۔ احساسِ تنگی، احساسِ سُہ دم، جیل، قفس، زندان، یہِ احساس یتھ دُنیاہس منٛز، یہِ چھُ کٔمۍ سُنٛد قول؟ یہِ چھُ مومن سُنٛد۔ الدنیا سجن المؤمن و جنت الکافر۔ یہِ دُنیا چھُ مومن سٕنٛدِ باپتھ قفس خانہٕ، مگر کٲفرٕ سٕنٛدِ باپتھ چھُ جنت۔ والموت جسر هؤلاء إلى جناتهم وجسر هؤلاء إلى جحيمهم، ما كذبت ولا كذبت۔ حضرت امام حسین علیہ السلام پتہٕ فرماوان کہِ یہِ موت، یہِ مرگ، یِہوٚے چھُ یُس مومنس منتقل چھُ کران تہٕ پننِس جنتس منٛز واتناوان چھُس۔ تہٕ یِہوٚے چھُ سُہ موت، یِہوٚے چھُ سُہ مرگ یُس کٲفرس تُلان چھُ تہٕ نارِ جہنمس منٛز، جحیمس منٛز چھُس منتقل۔ ما کذبت ولا کذبت، یہِ قول، یہِ حدیث نہ آو مےٚ اپُز وننہٕ، نہ چھُسو بہٕ تۄہہِ یہِ اپُز ونان۔ یہِ چھُ تاکید امام حسین علیہ السلام سُنٛد یہِ فرماوُن، یہِ چھُ تاکید کہِ أسۍ زانو دُنیہٕچ حقیٖقت۔ أسۍ ٲخرتس پٮ۪ٹھ خاص کر کینٛہہ چیٖز چھِ موعظہٕ سانہِ خٲطرٕ آسان، کینٛہہ چیٖز چھِ ییٚتٮ۪تھ أسۍ نصیحت حٲصِل کرو۔ اگر أسۍ کٲنٛسہِ ہٕنٛدِس مرگس پٮ۪ٹھ، تشیعس پٮ۪ٹھ وٕچھو، اتھ منٛز چھِ پنٕنۍ اکھ ثواب کی شرکت کرٕنۍ، تشیعس منٛز فاتحس تعزیت کرُن۔ مگر اکھ پہلو یہِ تہِ چھُ انسان سٕنٛدِ باپتھ کہِ أمۍ سُنٛد دِل گوٚژھ زِندٕ گژھُن، دِل گوٚژھ احیا گژھُن، نصیحت عبرت گوٚژھ اتٮ۪تھ حٲصِل کرُن۔ اگر واٹھ چھُس گوٚمُت دُنیاہس، سُہ واٹھ گوٚژھ کمزور پیوٚن، أمِس گوٚژھ حقیٖقت دُنیا أمِس پٮ۪ٹھ آشکار گٔژھِتھ، یہِ گوٚژھ ٲخرتس کُن پانہٕ تہِ فِکر مند۔ کیٛازِ دِل چھِنہ مران، دِلن ہُنٛد مرُن تہِ چھُ۔ یِتھ پٲٹھۍ حضرت امیر المومنین علی بن ابی طالب علیہ السلام پننِس فرزندس امام حسن مجتبیٰ علیہ السلامس فرماوان، احی قلبک بالموعظہ۔ اے میانہِ فرزند، زندٕ کر پنُن دِل کمہِ سۭتۍ؟ موعظہ۔ یِم موعظہٕ، یِم تہِ چھِ غنیمت۔ مثلاً، ییٚمہِ ساتہٕ دِلن زنگار چھُ گژھان، زنگ ییٚمہِ ساتہٕ دِلن چھُ گژھان، موعظہٕ سۭتۍ چھُ زنگ دوٗر گژھان، دِل چھِ بیٚیہِ دُبارٕ زِندٕ گژھان۔ یِمن چھِ اَسہِ، أسۍ گژھو، تَوَے چھُ سانہِ خٲطرٕ۔ ییٚمہِ ساتہٕ أسۍ کٲنٛسہِ ہٕنٛدِس تشیعس منٛز شرکت چھِ کران، أسۍ چھِ گۄڈٕنِچ خدمت یہِ پانس کران۔ کیٛازِ أسۍ چھِ تتھ عملہِ شٲہِد روزان، یُس عمل سٲنِس دِلس زِندٕ چھُ کران، یُس اَسہِ منٛز یادِ آخرت پٲدٕ چھُ کران۔ اگر أسۍ کٲنٛسہِ ہٕنٛدِس قبرستانس منٛز گژھان چھِ، گۄڈٕنِچ خدمت چھِ أسۍ پانس کران، کیٛازِ کہِ اَمہِ سۭتۍ چھِ اَسہِ پٮ۪ٹھ یہِ حقیٖقت طٲری گژھان کہِ حقیٖقت مرگٕے چھِ صحیح حقیٖقت میانہِ خٲطرٕ، اَمہِ کھۄتہٕ بٔڑ کانٛہہ حقیٖقت چھَنہٕ۔ بہٕ اتھ منٛز فِکر مند گژھِ آسُن۔ أسۍ اگر فاتحس گژھو، تعزیتس گژھو، یہِ گۄڈٕنِچ خدمت چھِ أسۍ پانہٕ کران کہِ أسۍ چھِ شٲہِد اتھ حقیٖقتس روزان، پننیو حواسو سۭتۍ چھِ حقیٖقت احساس کران، درک کران کہِ حقیٖقت یۄس یہِ وننہٕ اَسہِ یِوان چھِ، یہِ نہ چھِنہٕ سانٮ۪ن کنن تانی یوت محدوٗد کینٛہہ، بلکہِ أسۍ حض چھِ بالکل امیُک سُہ اکھ عملی شکل وٕچھان۔ لہذا سانہِ خٲطرٕ تہِ یہِ حقیٖقت، پروردگار عالم دِنۍ اَسہِ توفیٖق ایٖمانس پٮ۪ٹھ روزنُک، پروردگار عالم دِنۍ اَسہِ توفیٖق ٲخرت چہِ فِکرِ منٛز روزنُک، پروردگار عالم دِنۍ اَسہِ توفیٖق تِم عمل، تِم اعمال انجام دِنُک، یِم امہِ کتھِ ہُنٛد ثبوٗت آسن کہِ أسۍ آسو خدایہِ سٕنٛدۍ بندٕ۔ کیازِ ییٚمہِ ساتہٕ بندٕ سٕنٛدِ شکلہِ منٛز ییٚمہِ دُنیا منٛز نیرو، سون ٲخرت چھُ انشاءاللہ کامیاب۔ بلند صلوات۔ اللهم صل على محمد۔ امہِ لحاظ چھِ انسانس خداین رمز و راز یتھ زندگی منٛز امتحان تھٲومٕتۍ۔ اتھ منٛز مثلاً مٲلِس ماجہِ ہٕنٛز اطاعت، یہِ اکھ طریٖقہٕ چھُ خداین پننہِ امے رضوانُک، پننہِ امے جنتُک أتھۍ منٛز مُضمر تھوٚومُت۔ انسان سٕنٛدِ باپتھ اطاعت۔ بعضی انسان دپہِ، مےٚ کیٛاہ مٲلِس، مےٚ ونیو سُہ مےٚ اَن دُنیاہَس منٛز۔ مگر یہِ چھَنہٕ عقلِ سٲلِم انسان سٕنٛز۔ مقصد چھُ بہرحال ہر کُنہِ عملہِ سۭتۍ خدایہِ سُنٛد بندٕ بنُن۔ یہِ بندگی حٲصِل کرنہٕ باپتھ چھُ خداین کینٛہہ وتہٕ تھاومٕژ۔ اکھ وتھ چھس یِہے کہِ پننٮ۪ن والدینن ہٕنٛز کرِ۔ وٕچھِو، سُہ انسان اتھ امتحانس منٛز کوٗتاہ ناکام چھُ، یُس مٲلۍ سٕنٛز دِل آزوٗری مٲلۍ سُنٛد دِل رنج کرِ، مٲلِس نسبت بے احترٲمی کرِ، کوٗتاہ واے چھُ تٔمِس انسانس پٮ۪ٹھ، کوٗتاہ چھُ امہِ بندگی نِش سُہ انسان دوٗر گژھان۔ کیازِ کہِ مٲلۍ سٕنٛز اطاعت، ماجہِ ہٕنٛز اطاعت، مٲلِس ماجہِ ہُنٛد دِل رچھُن، یہِ چھُس خداین بندگی منٛز شٲمِل۔ سُہ انسان ہیٚکہِ نہٕ خدایہِ سُنٛد صحیح بندٕ بٔنِتھ، یُس نہٕ مٲلِس ماجہِ ہٕنٛز اطاعت، یُس مٲلِس ماجہِ ہُنٛد دِل رنجوٗر کرِ، سُہ زانن کہِ سُہ ہیٚکہِ نہٕ خدایہِ سُنٛد بندٕ تہِ بٔنِتھ، کیازِ بندگی حٲصِل کرنٕچ وتھ خداین یِمے کران۔ پروردگار عالم دِنۍ اَسہِ سارنٕے پننٮ۪ن والدینن ہٕنٛز اطاعت کرنُک توفیق۔ یِہنٛدۍ والدین یِم دُنیا منٛز گٔمٕتۍ چھِ، تِمن کٔرِن رحمت و مغفرت۔ یہِ باپتھ دِیِن تِمن اولادِ صالح تہٕ صدقہ جاریہ قرار۔ اما ذکر مصیبت روزِ عاشورہ، ییٚمہِ ساتہٕ لشکر عمر سعد، شٲمی لشکر استاد اوس عصرِ عاشورہ، علقمہس کُن ٲسۍ نظر کران، علقمہس کُن اوس شورِ شیٚرِ بُلند۔ گرد ٲس آسمانس تانۍ بُلند گٔمٕژ۔ ییٚمہِ ساتہٕ یہِ گرد بیٖٹھ، ییٚمہِ ساتہٕ ہوا صاف گوٚو، وٕچھان چھِ پرچم امام حسین علیہ السلام چھُ پتھر۔ وٕچھان چھِ علمدار کربلا چھُ برزمین۔ امام حسین علیہ السلام سُنٛد پرچمدار سپہ سالار، یہِ چھُ زمینس پٮ۪ٹھ۔ امہِ ساتہٕ گوٚو جرأتس منٛز اضافہٕ۔ جرأت بڑیو لشکرس منٛز، لشکرس منٛز امام حسین علیہ السلامس نسبت تہٕ حرمِ رسول اللہ صلی اللہ علیہ وآلہ وسلمس نسبت بڑیو لشکرس جرأت۔ کیازِ؟ کیازِ کہِ علمدارِ کربلا چھُ بر زمین۔ دۄشوے بازو چھِس آمٕتۍ جدا کرنہٕ۔ پرچمِ امام حسین چھُ بر زمین۔ مشکہِ چھِ آمٕتۍ پارٕ پارٕ کرنہٕ۔ صدا ییٚمہِ ساتہٕ دیُت جناب عباس علیہ السلامن پننِس بٲیِس امام حسینس، یا اخا، امام حسین علیہ السلامن یہِ صدا بوٗزِتھ ییٚمہِ ساتہٕ فرات کُن آو، فرات کُن آو، یہِ سُہ وقت اوس کہِ ابن ام البنین اوس بنیومُت ابن فاطمہ۔ ابن ام البنین اوس بنیومُت امہِ ساتہٕ ابن فاطمہ۔ امام حسین علیہ السلام ووت فراتس پٮ۪ٹھ، وُچھُن اتھ حالس منٛز جناب عباس علیہ السلام۔ آے کیٛاہ ووٚنُن؟ صدا دِتن، صرخ الحسین صرخة شدیدة، زار زار ووٚدُن، نالہٕ فریاد دِژن، کرٛیکہٕ دِژن۔ آے کیٛاہ ووٚن امام حسینن؟ ودان ودان، نالہٕ ژھٹان، فریاد دِوان، واہ باسا، واہ باسا۔ حسین، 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 کیٛاہ اوس حال جناب سید شہداء سُنٛد؟ جناب اوس حال، یاد کرو سید شہداء۔ کوئی داغ اوس دٔچھُن۔ چانہِ راوَن کمر پھُٹو۔ تُہۍ کٔرِو نا یا امام حسینس اتھ پاے دٲجِس کتہِ؟ چھا کٲنٛسہِ توفیٖق؟ أسۍ کرو مجلس انشاءاللہ انتہٲیی مختصر۔ ؤنِو یاد کرو۔ بوے دادِ اوس دٔچھُن۔ حضرت عباس بن عمار اوس دٔچھُن۔ یہِ چھُ قبوٗلیتُک دُعاہُک وقت۔ خدایا، اَسہِ چھُ جوان اکھ بٮ۪مار۔ أمِس چھُ ایکسیڈنٹ گوٚمُت، بابا، سُہ جناب عباس کر ییٚمہِ مجلسہِ ہٕنٛدِس پاسہٕ شفایہِ کُلی عطا۔ آمین۔ محمد اوس سُہ پَنُن، اکھ زٕ پھُٹ۔ کیٛاہ اوس امام حسین؟ آبایو، وۄنۍ کتہِ ژےٚ ہیوٗ بوے لبان؟ کتہِ روٗد؟ آہ بایو، بس گراو کرے بایو، یِہوٚے گٔیا۔ یہِ ترٛاوان چھا سردارس کوٗر؟ پانے تُلا علم پانے۔ پرٛاران یہِ دۄہ سکیٖنہٕ ترٛیش۔ متولن کر تم بنیو۔ پہلوانے شان بڑِ میانہِ۔ صلى الله عليك يا أبا عبد الله. ما شاء الله. آمين۔ محترم سنو۔